ییٚلہِ کرِ محرمہِ آسرا۔ پننِس مُخلص خاص سپٕنۍ معینو مثالے وصالٕچ مےٚ۔ تس اوس نہٕ خٲلۍ دما، تس اوس نہٕ خٲلۍ دما۔ یار دوس سوا سُے اوس دم سازو۔ یار دوس سوا۔ دپہِ ہے رفیق شفیقا، دپہِ ہے رفیق اللہ ولا چار سازو، اللہ ولا چار سازو۔ چھُم نام اللہ۔ غار تہٕ ٲسین شفاعت خۄش گژھے یُتھ گوٚو خۄش گژھے۔ راہنما چھُکھ ژٕ غفورا۔ خدایا سانٮ۪ن گۄنہن کر گُزران۔ آمین۔ یِمو گۄنہو سۭتۍ اوس بہٕ روز مُبتلا یہِ غم گژھان، تِمن گۄنہن کر گُزران۔ آمین۔ سون یہِ زیارت تھٲوزِ پننِس دربارس منٛز قبوٗل۔ آمین۔ مگر کیٛاہ یِہوٚے وَنان، تس اوس نہٕ خٲلۍ دما، یار دوس سِوا سُنٛد اوس۔ غار ٲسین شفاعت یُتھ بہٕ خۄش گژھٕ۔ چھُکھ غفورا۔ جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم دعا۔ خداے پگاہ ژٕ کر تہٕ یِمن، یِم میانہِ اُمت منٛزٕ یِمن سہو خطا آسہِ، یِمن، تِکیٛازِ میون خۄداے سٕنٛدِس وحدانیتس منٛز، اتھ محبتس منٛز پنُن پان فدا کران کُس؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر تس اوس دمساز، رفیق تہٕ شفیق کُس؟ جناب علی مرتضیٰ علیہ السلام۔ توے اوس دعا کران أمِس گرِ گرِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کُس دعا منگان؟ دپان خدایا، روز معراج پنُن انیس، انیس چھِ ونان دوست۔ معراج پنُن انیس اوس حضرتس شریک خانس۔ سُہ محبت غدیر سپُن، سُہ شریٖکٕچ سۄ مثال، سۄ کتس کٔر پیش؟ سۄ کٔر پیش یِم سِر پٲیِتھ، مگر ہوٚتس ووٚنُن سُہ پیغام، ووٚنہُکھ، "من کنت مولا۔" حمایت ہا شاہ چھُ دوستان، دشمنن گالہِ دیُن۔ ہمیشہ رستگار چھُ دوست دارے، دشمنن زالہِ حسن۔ دشمنن زالہِ حسن۔ محب جان وندنا آغا سلطانس، چون غم سانہِ مایہِ شفاعتٕچ سرمایہ۔ شفاعتُک سرمایہ، شفاعتُک ذخیرٕ۔ کُس؟ جناب علی مرتضیٰ علیہ السلام والسلام، یس سٕنٛز سارنٕے اُمید۔ تٔمۍ سٕے مُشکِل کُشا سٕنٛز سارنٕے اُمید۔ مردن تہِ تہٕ زِندن تہِ، تٔمۍ سٕنٛدی بخشنٕچ اُمید تٔمۍ سٕنٛزٕے۔ مگر کیٛاہ کران یِمن دوستن ہٕنٛزِ ویرِ؟ آغا سونِس علی مرتضیٰ محبوب سفیس شان۔ زنیس شانن رٲچھ۔ صراط ترٛٲوِتھ۔ دَپان اَکہِ لَٹہِ وَنو۔ جوٲنی ہُنٛد مثال، یِم دشمن یِم یِمن مُصیٖبتن ہٕنٛز پتہٕ مثال۔ مےٚ نِش میلہِ نہٕ کِہیٖنۍ، مگر جزا دِیو یِہوٚے جناب شیرِ خدا علی مرتضیٰ علیہ الصلوۃ والسلام۔ بیٚیہِ سُہ جناب زہرا سلام علیہا۔ یی پگاہ محبن صراط تٲرۍ تٲرۍ جنتس منٛز اوس ناکام۔ مگر یہِ صاحبِ کلام، اللہ تعالیٰ سوزنس رحمت، أمِس سید مصطفیٰ سۭتۍ میانٮ۪ن امواتن اسلافن سان۔ کیٛاہ وَنان؟ دَپان، ییٚلہِ ہسا پگاہ روزِ محشر لگہِ، تَتہِ آسن دوست گازٕرۍ، ملک تہِ آسن، اَتھن کٮ۪تھ آسن پیالہٕ، اَتھن کٮ۪تھ آسنکھ پیالہٕ، اَتھ کوثرس نِش آسن۔ مگر یہِ علی مرتضیٰ علیہ السلام تہِ اوس نہٕ۔ وۄنۍ کیٛاہ وَنہِ؟ تُہۍ چھِو محنت، ہیوٚتُو مُصیٖبت، شہیدن راتھ دۄہ ٲسٕے۔ آز بدل میلیو جنتا۔ تھٲو اُمید، مِنت۔ خۄش اوسُس بہٕ۔ مگر یہِ مِنت کیٛاہ وَنان علی مرتضیٰ علیہ السلام؟ تُہۍ ٲسِو یہِ امام حسینس وَنان، تۄہہِ تھٲوٕو مےٚ مِنت اَتھ دُنیاہَس منٛز، مگر کُس بے دادا وَنان علی مرتضیٰ؟ کورِ آسم 14 دۄہَن دوستدارو، آز چھِ شہادتِ امام موسیٰ کاظم علیہ السلام۔ بے شک، یہِ مورُکھ زہر دِتھ، زہر تُلُکھ فرمن منٛز۔ أمِس امامس دِتِکھ، پارٕ پارٕ گٔژھ جگرِ مبارکس، مگر أمِس امامس کرہو أسۍ اکھ گراو، دپوس، یا امام، ژٕ ترٛووہکھ بغداد کِس کٔدلس پٮ۪ٹھ، ژٕ ترٛووہکھ بغداد کِس کٔدلس پٮ۪ٹھ، مگر کینٛہہ دوست دار آے، ژٕ کوٚرہکھ دپان، اما، اما، چٲنۍ سۄ پۄپھلٮ۪ر جناب زینب کیٛاہ ٲس تتھ قٲد خانس منٛز کران؟ چٲنۍ سۄ پۄپھلٮ۪ر کِتھ پٲٹھۍ ٲس ودان پننٮ۪ن باین تتھ قٲد خانس منٛز؟ دپوس، اے امام، چٲنۍ بیٚنہِ ما آیہِ اسیٖر کرنہٕ؟ اما، چٲنۍ پۄپھلٮ۪ر آیہِ اسیٖر کرنہٕ جناب زینب۔ مگر تتس کیٛاہ گٔے تتھ قٲد خانس منٛز؟ کران تریشہِ تریشہِ۔ ییٚلہِ جان درٛاسے، مگر کیٛاہ وَنان؟ آے، شاند پٮ۪ٹھ پیٖو زینبن ووٚدنس۔ مردم اَڑکٲے۔ أکِس أکِس کورِ مٲلِس کر آلو، مےٚ نہٕ بُرقہٕ، ژےٚ نہٕ پوٗتۍ ہن کرہے کفنس۔ چھی جامہٕ دۄدرٲومٕتۍ، مٲلۍ مالٕکۍ پُکارنو۔ مگر کیٛاہ چھَس وَنان؟ دوٚپنَس، کوٗرِ، بہٕ ہسا مُسافِر چھَس کوٗرِ۔ پَتہٕ اوس پٮ۪وان یاد جنابِ زینبَس، یی نا بٔج دٮ۪د۔ مدیٖنٕکۍ بادشاہ کوٗر، شیرِ خۄداے سٕنٛز کوٗر، اَتَس فقیٖر گوٚمُت اَتھ مٲلِس ماجَس منٛز، مرحبا صٲب گوٚمُت فقیٖر جنابِ زینب۔ اَکھ کوٗر یٲے۔ جناب زینب۔ جوٲنی نثار، جوٲنی نثار۔ دپان حظ اَکہِ لٹہِ ؤنِو۔ اے کورِ مالیو، اے کورِ مالیو، خدایا، واسطہٕ چھِ أمۍ سٕے جناب سکینہ سُنٛد، واسطہٕ چھِ أمۍ سٕے أزکِس شہیٖد سُنٛد۔ خدایا، ییٚمہِ قومچہِ کورِ کرُکھ بجا تہٕ آباد، ییٚمہِ قومچہِ کورِ کرُکھ بجا تہٕ آباد، حاضرن ہٕنٛز بیٚنہِ کورِ کرُکھ بجا تہٕ آباد۔